آے خۄدایا، پالنیشنہِ ہُنٛد موقعہٕ تہِ ووت۔ مٲلۍ ژھٕنِم أسۍ گردن پھٕٹرٲیِتھ۔ مےٚ دَپیٛاوُس، حِصہٕ دِ مےٚ۔ زٔمیٖنہٕ کھٲر منٛز دِتنَم کُلۍ سَتھ۔ اَدٕ بہٕ کیٛاہ کَرٕ یِمَن؟ آے۔ پھٕلے چھِ وٲژمٕژ۔ آ، یِم گژھن میٲنۍ شُرۍ آسٕنۍ تَمہِ اندازٕکۍ۔ کرِہن پانے، یِمو چھِ تھٲومٕژ مٲلِس نظرہ۔ اوے۔ او آریا۔ آریو۔ آریو۔ کیٛاہ مولا، کیٛاہ دٔلیٖل؟ ژےٚ تٮ۪مبَر اَتھ نَرِ، ژےٚ تٮ۪مبَر اَتھ نَرِ۔ موجہِ پننہِ۔ نہ، یہِ چھُے نہ بوزنہٕ یِوان۔ کیٛاہ بوزنہٕ چھُ میون؟ قٲدِر خانٕے پٲٹھۍ چھُ اوٚنمُت بیلٹا لٲگِتھ، ہنٛگتہٕ منٛگس پٮ۪ٹھ۔ یا تہٕ گژھی گژھُن، گژھُن گژھی۔ نہ، ٹیٹھ، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژٕ زَن پاور پول چھُکھ ژےٚ نہ چھے تھپھٕے بَنان کَرٕنۍ۔ مےٚ مہٕ کھار شرارت، مےٚ گژھی ہاے پریشر۔ دوٚپ مےٚ، پالنیشن چھِ کَرٕنۍ۔ اَدٕ پَتہٕ؟ پَتہٕ ناو۔ تیٚلہِ؟ برونٛٹھٕے یو چھِ کَرٕنۍ۔ اَدٕ، پَرُس کٔر نہٕ مےٚ۔ تہٕ ژھٕنی یَتھ تاوَن۔ کَریتھ نا پَرُس۔ مےٚ پیٚیہِ ژوٗنٛٹھیو بدل ژیرٕ والنہِ یورٕ۔ ہَتو۔ یَتھ ٲسٕتھ ژیرٕ پالنیشن کٔرمٕژ۔ آ، کَرِہاکھ وۄنۍ خوٗبٲنی پالنیشن، کٔرمٕژ ٲسٕس سۄ ٹیٚچھِ پالنیشن کیٛاہ تام ماتامالن ہٕنٛز نِشٲنی۔ ٹاٹھیا، ژٕ مہ ہےٚ ٹٮ۪نشن کینٛہہ، پَرُس وۄتھِ ہا ژوٗنٛٹھیو بدلہٕ ژیرٕ، یُس کرو أسۍ ژٕ تہٕ بہٕ تِژھ پالنیشن، ژوٗنٛٹھیو بدلہٕ گٔے ڈوٗنۍ وَسٕنۍ۔ تہٕ بہٕ ہا کَڑے زُو رٔٹِتھ، پھکہٕ لدا۔ گانٛد چھے یِوان یِمن ٲسہٕ کِنۍ۔ نو ٹاٹھ، مےٚ کیٛاہ گانٛد چھِ یِوان ٲسہٕ کِنۍ؟ وۄنۍ کیٛاہ چھُ مےٚ کَرُن؟ ہیٚچھناوَتھ، پَکہٕ بہٕ ہیٚچھناوَتھ۔ اوے، کھسہٕ کُلِس، کھسہٕ کُلِس۔ بسم اللہ الرحمن الرحیم۔ تو پنجا، اور کوٚت کھوٚتُکھ؟ کیٛاہ حظ؟ یہِ چھُکھا وٕچھان کھسٮ۪کھ کوٚت؟ پاورَس چھُ یو پان دیُن۔ مِسٹیک گٔے، مِسٹیک گٔے، پول اوسمُت۔ نو، ژےٚ نَے دولہٕ چھی تَگان کھَر پرٛزناوُن، یہِ تہِ چھُنا ژوٗنٛٹھ کُل؟ او ٹاٹھیا، مےٚ ٲس گۄڈَس کُن نظر، بہٕ اوسُس گۄڈَس وٕچھان۔ مےٚ کَتہِ گۄڈَس اوسُکھ وٕچھان۔ تیٖرِس۔ ہتا یُکُن دِ نظر، کھس یَتھ۔ ہتا کَتھ ژٕ تٮ۪مبَر چھِ، اَتھ کوٚت کھسکھ؟ تیٚلہِ کَتھ کھسو؟ ژٕے وَن۔ اَتھ کوٚت کھسکھ؟ پننِس چھِنہٕ پٮ۪وان پھٕلے والٕنۍ۔ تیٚلہِ؟ اَمہِ سۭتۍ بَچَن ژوٗنٛٹھۍ ژور۔ کھس سا ہمساین ہٕنٛدِس کُلِس۔ اچھا، ہمساین ہٕنٛدۍ ژےٚ اَنٕنۍ لنٛجہِ وٲلِتھ۔ آ، اَدٕ کھس۔ کھسو۔ کھس یَپٲرۍ۔ یور اَندَر چھُنہ واتُن۔ ہتا یَتھ کھس۔ اَتھ تٮ۪مبَر لدا، ییٚتہِ چھُنو کُل۔ ٹاٹھ، مےٚ چھُنہ ژےٚ پَیی چھے، مےٚ چھُ أکِس سۭتۍ گوٚمُت گاش کَم پٔرۍ پٔرۍ۔ لوٚگ تَس تاونَس پَٹنَس لۄکٹہِ پٮ۪ٹھَے۔ ہتا مو کر نخرٕ، والہٕ جلدی۔ تِمو آسن پکان، مےٚ برناوکھ گان۔ واجمو ٹاٹھیا، واجمو۔ کر کیچ، کر کیچ۔ نو یتھے پنٕے ہوت، ژےٚ ژھٕنی اتھ تٮ۪مبر۔ بہٕ چھُس دپان ہاے، وسہٕ بۄن، وسہٕ بۄن، یہ تیرے بس کی بات نہیں، وسہٕ بۄن۔ ووٚتھُس اکھ سیکنڈ، بہٕ آوس پانے ٹاٹھیا۔ وسہٕ بۄن۔ ژٕ کر کٲم، گرِ سوزُن موج۔ ژٕ اَن بٲتلہٕ تہٕ موم جام۔ سُہ گوٚو ٹھیٖک، سُہ گوٚو ٹھیٖک۔ ژٕ ژھٕنی یو۔ بہٕ بچہٕ کامہِ نِش، بہٕ بچہٕ کامہِ نِش۔ بہٕ سوزن مٔمی پھٹوپھٹ۔ گردن واتہِ یِمو۔ میٛادٕ شہلیو۔ نو کیٛاہ، ژےٚ ما وَنیٛاوُے مےٚ بٲتلہٕ اَن، پالنیشن چھِ کران؟ أمِس نہ آسے بٲتلے اَتہِ، بوٗزتھا؟ وۄنۍ أنۍ مےٚ مٔلۍ، مےٚ دوٚپُس، یہِ جوٗس بٲتلے۔ بہٕ بٔڑِس مٲلۍ سُنٛد نیٚچوٗ چھُس، أمِس چھُے قرض، أمِس وٲلۍ زِ سُہ نکھٕ، بوٗزتھا؟ تو شِکہٕ سا، ژےٚ نے لرِ تل گاسہٕ چھُے۔ ژٕ چٮ۪کھ بٲتلہٕ ییٚتٮ۪ن، پتہٕ اَنٮ۪کھ یِمے پالنیشن، یوٗت بچو اَسہِ باغس۔ نہ، اورٕ نے بٲتلے آسہٕ، کُنہِ جایہِ تِمے بیٛاریو مۄکلامژٕ ؤٹِتھ۔ أمِس تہِ گوٚو سہل دیُن، وۄتھ یپٲرۍ۔ مےٚ وَنیٛاوُے نا جایہِ پٔتۍ کِنۍ چھِ بٲتلہٕ، تِمے چھِ اَننہِ۔ یہِ بیوٗٹھُم دُکانس پٮ۪ٹھ۔ او، بہٕ چھا دپان چھُم، گۄڈٕ چمے بہٕ 600 پیپسی۔ او، تھاوان۔ اَدٕ نہٕ۔ مےٚ کوٚرُس بہٕ کھرِ ذلیل۔ او، اے، یہِ ہسا جیلیو، یہِ جیلیو۔ مےٚ پننی گردن پھٕٹمٕژ۔ نیر وۄنۍ ٹاٹھۍ۔ کھالان مےٚ ہاے پریشر۔ اور حظ چھُ پکوے۔ مےٚ ووٚنُے نا ژےٚ جایہِ پٔتۍ کِنۍ۔ عبدالرحمان، اَسہِ آسہِ نا پروجیٖن دیُتمُت، ژےٚ تھٲوٕتھ یہِ بیٛاکھ پریشٲنی، یہِ پالنیشن کٕس، یہِ گوٚو ختمٕے کرُن۔ اورٕ چھا کانٛہہ ہمساے دِوان؟ اہنہِ، دِژاوے پرُس۔ ییٚتہِ کٔمِس چھےٚ تیٖژ ہٮ۪کتھ؟ دِژاو نا پرُس، پتہٕ وٕچھُتھ نا شوٗب کیٛاہ ٲسٕے یتھ باغس۔ شوٗب مال روڈِ پھٔلۍ ٲسۍ، روڈِ پھٔلۍ۔ روڈِ وۄنۍ گژھن اَکہِ ؤری فیل تہِ، وۄنۍ کیٛاہ کرو؟ ہتے مےٚ ہے اوس پیٹہِ ہتھ سوٗزمُت۔ مےٚ حظ چھُ وٹکہِ پٮ۪ٹھ، بہٕ یُتھُے وٹکھ چھُس وٕچھان، تتھ پٮ۪ٹھ لیکھِتھ، ہے، ییٚمۍ ہسا سوٗز ژیرس 100 پیٹہِ۔ اَے، بہٕ گوس پریشان، تیوٗت اوس نیُک مال۔ وۄنۍ دی مےٚ پروجیٖن۔ یہِ چھُ نیچرل۔ اصلی گژھن لُکھ کرٕنۍ، تمہِ سۭتۍ حظ چھِ کُلۍ گژھان کمزور۔ پتہٕ چھُ کُلیو پٮ۪ٹھ سیٚدان بۄن۔ ژےٚ گٔے تھکراونس۔ اَنہِ یہِ کُن۔ پھٕلے کتہِ تھٲوٕتھ ژےٚ؟ وَلہٕ پھٕلے چھِنہ ہوٚتہِ۔ پھٕلے کتہِ تھٲوٕتھ؟ کیٛازِ چھُکھ ژٕ لایان؟ ژٕ کیٛازِ مےٚ لایان؟ مطلب، اَکھ کٲم آس کَران، مےٚ ما ٲس لَیان، بوٗزتھا؟ مےٚ چھِ یورٕ ہمساے آسان وٕچھان، مےٚ چھِ کانسٹِپیشن لوٗز گژھان، بوٗزتھا؟ ڈٮ۪مبر۔ کانسٹِپیشن ہے گوٚو قبض۔ تیٚلہِ؟ ریپٹیشن لوٗز آس وَنان۔ کانسٹِپیشن، وۄنۍ چھِ مےٚ چھُنہ انگریزی تھوڑا کم تگان۔ اوترٕ پٮ۪ٹھٕے ووت مےٚ وَنان، مےٚ سوزتو ہور ٹیوٗشن کرناونہِ انگریزیس یجبیور۔ نہ، ژےٚ چھے وۄنۍ سُل، یجبیور گژھٮ۪س۔ اَنہِ جلدی۔ رَٹو پَکھ نا۔ کُن۔ وَلَے۔ عبدالرحمان، ہاں۔ مےٚ باسان یوٗز کٔر نہٕ اَسہِ پالِنیشن۔ اَوا۔ یہِ گژھِ نہٕ اَسہِ ایٚکسیسفُل کینٛہہ، بوٗزوا؟ کیٛاہ؟ ایٚکسیسفُل۔ کیٛاہ بیٚیہِ وَن؟ ایٚکسیسفُل۔ تہٕ یوٗے خۄدایو۔ بیٚیہِ وَن۔ مجھ کو لگتی ہے عبدالرحمان، کیا ہوا آپ کو؟ تہٕ یہِ نہ چھُنہٕ ایٚکسیسفُل، یہِ چھُ سکسیسفُل۔ کیٛاہ؟ سکسیسفُل۔ ییٚمہِ کارٕچ نہٕ پتہ آسہِ، تور گژھِ نہٕ زنٛگ ترٛاوٕنۍ کینٛہہ۔ دوٚپمَے تھاو وۄنۍ یہِ ہنٛگہٕ تہٕ منٛگہٕ گٔنی چوٗڑ تھاوُن، بوٗزتھا؟ اَسہِ چھِ پتہ کیٛاہ؟ ژےٚ چھِ گٔنی چوٗڑ تگان تھاوُن۔ کیٛاہ بیٚیہِ وَن؟ گٔنی چوٗڑ۔ مےٚ دِیِو گوٗلۍ کانٛہہ۔ اَدٕ یی تَنَے۔ نَے، ژےٚ کٔمۍ ووٚنُے انگریزیَس تھپھ کَرٕنۍ تٔے؟ ژےٚ کٔمۍ ووٚنُے انگریزیَس تھپھ کَرٕنۍ؟ تیٚلہِ کیٛاہ چھُ؟ گٔنی چوٗڑٕے چھُنا؟ تہٕ یہِ چھُ ایٹِچوٗڈ، ایٹِچوٗڈ۔ ہا، وۄنۍ کیٛاہ، تھوڑا گٔیم غلطی، مےٚ تھوڑا گٔیم غلطی، پَکھ یَپٲرۍ۔ تھٔکرٲیِتھ بٔلۍ ہنٛگہٕ تہٕ منٛگَس پٮ۪ٹھ دِتہٕ نظر۔ ہاں۔ اورٕ دِوان لُکھ پروجیٖن، اَسہِ گٔے پالِنیشن کران کران قہر۔ ہتے بیکلہِ، سُہ چھُ آرٹِفِشل، یہِ گوٚو نیچرل۔ نیچرلے چھُ، اوا، ژٕ کیٛاہ وَنان؟ فِکرے چھُے نہٕ تران، پَتہٕ چھِنہ اَسہِ ژوٗنٛٹھۍ چھِنہ پَتہٕ أسۍ نیران، ژوٗنٛٹھۍ وٕچھ مےٚ کیٛاہ درٛاے۔ اَسہِ اوس 100 پیٹہِ نیران نا، وۄنۍ گٔے اوترٕ پٮ۪ٹھ یِمن ؤرین گٔے کم ژوٗنٛٹھۍ، اَسہِ چھِ 60 60 پیٹہِ نیران۔ اورٕ چھِ لُکن ہُران ژوٗنٛٹھۍ، اَسہِ چھِ کم گژھان، بوٗزتھا؟ تۄہہِ بیکلہِ کیٛاہ وَنَے، یہِ چھِ أسۍ دِلہٕ تسلیہ موٗجوٗب تھاوان۔ یہِ ہاے اَتھے اوس خۄدایَن تھوٚمُت الگٕے حِسابہ۔ واوٕ ژھٹھا ٲس یِوان، تَمہِ سۭتۍ گژھان پالِنیشن۔ اَمہِ خٲطرٕ ٲسِن کیٚمۍ کرٛیٖلۍ، ماچھ تٔڑلہِ تھٲمژٕ، تِم ٲسۍ کران پانے پالِنیشن۔ یَتھ ژھٕنۍ اَسہِ مٔنٛزۍ پانے زنٛگ، مٔنٛزۍ آسان پتہٕ برکت تہٕ مٔنٛزۍ نہٕ آسنٕے۔ یہِ چھُ تٔمِس پانس تام، یہِ چھُ بٔلۍ دِل تسلیہ۔ بیٚیہِ کیٛاہ؟ اہن رحمان، یَس خۄداے دی تہٕ تَس کُس نی، چھُنہ؟ اہنہِ، بیٚیہِ کیٛاہ؟ یہِ چھُ بٔلۍ آسان بہانہٕ سورُے، چھُنہ؟ اَوا، سورُے بہانہٕ۔ وۄنۍ تھٔکۍ، وۄنۍ کُلٮ۪ن سَتَن تہِ مۄکلو کٔرِتھ، وَلہٕ وۄنۍ نیرو گَرَے۔ اَوا، پَکھ۔ وَلہٕ لَگَس پَکھ نیرو۔ السلام علیکم دوستو، اُمید چھِ زِ تۄہہِ آسِوٕ ویٖڈیو پسنٛد آمُت۔ اتھ سۭتۍ سۭتۍ آسِوٕ تۄہہِ وٕچھمُت زِ یتھ ویٖڈیوس منٛز اوس نہٕ شبیٖر صٲب کینٛہہ۔ اتھ چھُ وجہ یی زِ تٔمۍ سُنٛد فادر یُس چھُ، سُہ چھُ بٮ۪مار وٕنکٮ۪ن۔ تہٕ وٕنکٮ۪ن چھِ أسۍ یژھان تُہۍ سٲری کٔرِو تہنٛدِ خٲطرٕ دُعا زِ تٔمِس گژھِ اللہ تعالیٰ جلدی شفا سوزُن۔ باقٕے السلام علیکم۔